اسلام یُس زن چھُ، یہِ چھُ یژھان پننِس فردس، یعنی مسلمانس چھُ یہِ یژھان پاک و صاف وٕچھُن۔ اور یِہوٚے چھُ اکھ وجہ زِ ییٚمہِ ذٔریعہٕ زن اکھ انسان پاک و صاف چھُ ہٮ۪کان گٔژھِتھ اور بیٚیہِ چھُ یہِ فحش کامیو نِش ہٮ۪کان بٔچِتھ۔ نکاح کیٛاہ چھُ؟ نکاح چھُ رسول علیہ الصلوۃ والسلام تہٕ نبی علیہ الصلوۃ والسلامن ہُنٛد بہتریٖن طریٖق، بہتریٖن سُنت۔ رۄب سُنٛد فرمان چھُ، "وَلَقَدْ أَرْسَلْنَا رُسُلًا مِّن قَبْلِكَ وَجَعَلْنَا لَهُمْ أَزْوَاجًا وَذُرِّيَّةً۔" یِم، یا رسول اللہ صلی اللہ علیہ وسلم، یِم تہِ اَسہِ نبی سوٗزۍ، یِم تہِ اَسہِ رسول سوٗزۍ، تِم حض ٲسۍ نکاح کران، یا رسول اللہ صلی اللہ علیہ وسلم، تِمن حض ٲس ذُریت تہِ۔ تِکیازِ یِم زن نبی علیہ الصلوۃ والسلام آسان ٲسۍ، تِم ٲسۍ سانہِ خٲطرٕ گایڈ آسان۔ اور ییٚلہِ زن تِم سانہِ خٲطرٕ گایڈ چھِ بنان، تیٚلہِ چھِ أسۍ تِمنٕے پیروی کران۔ تَمے ساتہٕ چھِ أسۍ ہٮ۪کان پیروی کٔرِتھ، ییٚلہِ زن تِم سٲنۍ ماڈل چھِ آسان، گایڈ چھِ آسان۔ اور نکاحُک لفظی معنی کیٛاہ چھُ؟ لغوی معنی، اگر ڈکشنری کھولو أسۍ، لغتس منٛز کیٛاہ چھُ نکاحس معنی؟ نزدیٖک گژھُن۔ یعنی نزدیٖک گژھُن، نزدیٖک یُن۔ یُس انسان یژھان آسہِ پنٕنۍ زندگی پاک کرٕنۍ، اور یُس انسان یژھان آسہِ میون معاشرٕ گژھِ پاک گژھُن، تیٚلہِ پزِ اَسہِ نکاح آسان بناوُن اور تیٚلہِ پزِ اَسہِ اتھ فروغ دیُن۔ وۄنۍ وٕچھو أسۍ چند فوٲہد، یعنی کم فٲیدٕ چھِ نکاحس۔ گۄڈٕنیُک زِ یہِ چھُ رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد سُنت۔ ییٚلہِ أسۍ یہِ مکمل چھِ کران، أسۍ چھِ پیروی کران رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز۔ تِکیازِ نبی رحمتو فرموو صلی اللہ علیہ وسلمو، حدیث پاکُک مفہوم چھُ زِ یِم زن تۄہہِ منٛز جوان چھِ، تِم کٔرِن نکاح۔ یعنی یِم زن تۄہہِ منٛز ینگ چھِ، جوان چھِ، تِم کٔرِن نکاح۔ اور دوٚیِم فٲیدٕ کیٛاہ چھُ؟ یِہوٚے چھُ أکِس انسانس روحُک تہٕ جسمہٕ خٲطرٕ سکوٗن بنان۔ یعنی جسمٕچ ضروٗرت تہِ چھس آسان اور روحٕچ ضروٗرت تہِ چھِ نکاح آسان۔ اَمے ذٔریعہٕ چھُ أکِس انسانس سکوٗن میلان۔ اور پاک دامنی متعلق کیٛاہ چھُ ونان اللہ سبحانہ و تعالیٰ سورۃ المومنونس منٛز؟ رۄب فرماوان، گۄڈٕنیتھ واریاہ وصف کران بیان، تِکیازِ یوٗتاہ ٹایم چھُنہٕ اَسہِ کینٛہہ زِ سٲری وصف ونو أسۍ۔ وۄنۍ کرو أسۍ نکاحٕچی کتھ ییٚتھٮ۪ن تہِ۔ "والذین هم لفروجهم حافظون الا علی ازواجہم۔" یِم زن مومن چھِ آسان، تِمن تہِ چھِ طلب پٮ۪وان، تِمن تہِ چھُ نفس آسان، لیکن تِم چھِ یہِ طلب مکمل کران صرف اَکہِ چیٖزٕ سۭتۍ، سُہ گوٚو نکاح سۭتۍ۔ تِم چھِ نکاح ورٲے دوٗر، نکاح ورٲے یہِ کٲم یژھان کرٕنۍ کینٛہہ، نہ چھِ کران۔ تِکیازِ یِم زن حقیٖقی مومن چھِ آسان، تِم چھِ نکاحسٕے فروغ دِوان اور تِم چھِ نکاح ذٔریعہٕ یہِ خواہش پوٗرٕ کران۔ یِتھے پٲٹھۍ وٕچھو أسۍ بیٛاکھ فٲیدٕ۔ اگر أسۍ وٕچھو، اللہ تعالیٰ ہن یِم زن آیات نٲزِل چھِ کٔرمٕتۍ، یِمن چھِ أسۍ ونان آیاتِ اللہ، آیاتِ قرآنی۔ یِتھے پٲٹھۍ چھِ یتھ دُنیاہس منٛز یِم زن آیات چھِ، مثال آسمان چھُ، زٔمیٖن چھُ، یِتھے پٲٹھۍ آفتاب چھُ، زوٗن چھُ، یِمن تہِ چھِ أسۍ آیات ونان، یِمن چھِ أسۍ ونان آیاتِ آفٲقی۔ ییٚلہِ زن یِمن پٮ۪ٹھ تہِ أسۍ تدبر کرو، غور کرو، تیٚلہِ چھُ أکِس انسانس یاد پٮ۪وان، یِم بنے نہٕ پانہٕ، یِم بنٲے اللہ سبحانہ و تعالیٰ ہن۔ تیٚلہِ تہِ چھُ یہِ اللہ تعالیٰ ہس تام واتان۔ یِتھے پٲٹھۍ یُس زن نکاح چھُ آسان، نکاح تہِ چھا آیت؟ بلکہِ اللہ سبحانہ و تعالیٰ چھُ ونان، یہِ تہِ چھِ آیت۔ آیت کیٛاہ گوٚو؟ میراکل۔ یہِ تہِ چھِ آیت۔ "وَمِنْ آيَاتِهِ أَنْ خَلَقَ لَكُم مِّنْ أَنفُسِكُمْ أَزْوَاجًا لِتَسْكُنُوا إِلَيْهَا۔" مےٚ کوٚر تۄہہِ نِش تُہُنٛد جورٕ پٲدٕ، کیٛازِ؟ وٕچھِو رۄبہٕ سٕنٛز، یعنی مہربٲنی۔ "لِتَسْكُنُوا إِلَيْهَا"، تاکہِ تُہۍ لٔبِو سکوٗن أمِس نِش۔ "وَجَعَلَ بَيْنَكُم مَّوَدَّةً وَرَحْمَةً۔" اَمہِ پتہٕ کیٛاہ چھُس بہٕ کران؟ بہٕ چھُس یِمن دۄن درمیان لو کران کریٹ۔ لو چھُس بہٕ یِمن دۄن درمیان پٲدٕ کران، شفقت کران یِمن دۄن درمیان پٲدٕ، محبت کران یِمن دۄن دَرٮ۪ن درمیان پٲدٕ۔ نتہٕ چھُ آسان اَکہِ گامُک کُنہِ ساتہٕ مہراز، بیٚیہِ گامٕچ مہرِنۍ، اَکہِ علاقُک مہراز، بیٚیہِ علاقٕچ یۄس زن دُلہن آسان، لیکن کوٗتاہ نزدیٖک چھُ یِمن اللہ سبحانہ و تعالیٰ کران پتہٕ۔ حالانکہ چھِ یِم جسم پتہٕ زٕ آسان، لیکن یِمن منٛز چھُ زن روح پتہٕ اَکٕے آسان۔ تیوٗتاہ نزدیٖک چھُ اللہ تعالیٰ یِمن کران۔ اَمہِ پتہٕ فرمان رۄب، "إِنَّ"، بتحقیق، بے شک، "فِي ذَلِكَ لَآيَاتٍ لِقَوْمٍ يَتَفَكَّرُونَ۔" اتھ منٛز چھِ تِہنٛدِ خٲطرٕ عبرت، یِم زن ذرا سا سونٛچن تہٕ تفکر کرن۔ یہِ پانے چھُنہٕ یہِ محبت پٲدٕ گژھان کینٛہہ، بلکہِ چھُ اللہ سبحانہ و تعالیٰ پٲدٕ کران۔ یِتھے پٲٹھۍ بیٛاکھ فٲیدٕ اگر أسۍ وٕچھو، اَمے ذٔریعہٕ چھُ أکِس بچس تہِ عزت میلان۔ اَمے ذٔریعہٕ چھُ یُس زن یِنہٕ واجِنۍ پیٖڑ چھِ آسان، تٔمِس چھُ عزت اَمے ذٔریعہٕ میلان۔ اور اگر أسۍ وٕچھو، اگر أسۍ اتھ عہد و پیمانس لحاظ وۄنۍ کرو، یُس اَسہِ وٕنۍ وعدٕ کوٚر، یہِ کوٚر اَسہِ وعدٕ، دۄنوٕنی دَریو کوٚر یہِ وعدٕ، یہِ کوٚر اَسہِ اکھ عہد کوٚر اَسہِ، لیکن عہدس متعلق کیٛاہ چھُ زِ یہِ وعدٕ ٲسۍزیو پوٗرٕ کران۔ یِتھ پٲٹھۍ زن وٕنکٮ۪ن چھُو تُہۍ جُڑِتھ، یِتھے پٲٹھۍ گژھو پگاہ تہِ آسٕنۍ۔ اور یِتھے پٲٹھۍ اگر أسۍ وٕچھو، ییٚلہِ زن یہِ رشتہٕ مضبوٗط چھُ گژھان، ییٚلہِ زن یہِ رشتہٕ عزت وول چھُ بنان، أتھی گژھِ پتہٕ اُمید تھاوٕنۍ زِ یۄس زن اپ کمنگ جنریشن آسہِ، یِم وۄنۍ اولاد یِن یِمن، تِم آسن باعزت اور تِمے بنن باعث عزت أمِس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ۔ یتھ منٛز گۄڈٕنیتھٕے عزت آسہِ یتھ رشتس منٛز، تتے آسن پتہٕ تِم اولاد یِم زن باعث عزت بنن مٲلِس ماجہِ۔ اور اگر أسۍ وٕچھو، ییٚلہِ زن اتھ نکاحس منٛز پختگی چھِ گژھان، یہِ چھُ ساؤنڈ بنان اور یہِ چھُ بولڈ بنان، پتہٕ کیٛاہ چھُ گژھان؟ أتھی چھِ تِم اولاد یِوان یِم نہٕ صرف یِہنٛدِ خٲطرٕ فٲیدٕ مند چھِ آسان، بلکہِ تِم چھِ آسان تمام سماج خٲطرٕ فٲیدٕ مند۔ سورۃ الفرقانس منٛز چھُ اللہ تعالیٰ فرماوان، دپان، تُہۍ ٲسۍزیو دُعا منٛگان۔ اللہ تعالیٰ اورَے فرماوان، اورَے ہیٚچھناوان، یِم زن مومِن چھِ آسان، تِم چھِ دُعا منٛگان۔ کیٛاہ؟ ربنا هب لنا من ازواجنا وذرياتنا قرة اعين واجعلنا للمتقين اماما۔ تِم چھِ بار بار اللہ تعالیٰ ہس آسان دُعا کران، یا اللہ، اَسہِ کٔرۍتوکھ نیک گرٕ واجنہِ عطا، بیٚیہِ تِم اولاد یِم زن سانہِ خٲطرٕ بنن ٹھنڈک، أچھن ہٕنٛز ٹھنڈک، کوٗلنیس یِم زن بنن، شہجار یِم زن بنن۔ تِم چھِ یہِ دُعا آسان اللہ تعالیٰ ہس کران۔ اور بیٛاکھ فٲیدٕ کیٛاہ چھُ نکاحُک؟ یُس زن یہِ نکاح چھُ آسان، یہِ چھُ اجر و ثوابُک باعث بنان۔ یہِ کتھ ہٮ۪کو نہٕ أسۍ باقٕے مذہبن نِش بوٗزِتھ۔ یہِ کتھ چھُ اَسہِ دیٖن بوزناوان زِ یہِ چھُ تۄہہِ بنان باعث ثواب۔ کر؟ ییٚمہِ ساتہٕ زن اکھ مرد أمِس خاتوٗنہِ عزت چھُ دِوان اور یہِ خاتوٗن أمِس پننِس خاندارس عزت چھِ دِوان اور پتہٕ چھُ یہِ خاندار أمِس پٮ۪ٹھ رٕتۍ پٲٹھۍ خرٕچ کران، تِمن اولادن پٮ۪ٹھ تہِ رٕتۍ پٲٹھۍ خرٕچ کران، یِم زن اللہ تعالیٰ سوزان چھُس۔ یہِ چھُ امہِ سۭتۍ خوشنوٗدی رۄب سٕنٛز حٲصِل کران، یعنی اللہ تعالیٰ چھُ أمِس رٲضۍ اتھ۔ اور یِتھے پٲٹھۍ پننہِ حیثیت مطابق پتہٕ خرٕچ کرُن، یعنی بخیل تہِ نہٕ بنُن کینٛہہ، کنجوس تہِ نہٕ بنُن کینٛہہ، نہ کرُن تفخر تہِ نہٕ کرُن کینٛہہ، یعنی اکھ انسان گژھِ نہٕ فضوٗل خرچی تہِ کرُن کینٛہہ، تمہِ سۭتۍ تہِ چھُ اتھ رشتس ہٮ۪کان دداڑ وٲتِتھ۔ اگر فضوٗل خرچی کُن گوٚو مرد، یہِ چھُ ٹینشنس منٛز مبتلا گژھان۔ اگر خاتوٗن فضوٗل خرچی کُن گٔے مبتلا، یہِ أمۍ سُنٛد یُس زن خاندار چھُ آسان، سُہ چھُ گژھان پریشان۔ لیکن اللہ تعالیٰ بیٚیہِ اَسہِ فرماوان، والذین اذا انفقوا لم یسرفوا ولم یقتروا وکان بین ذلک قواما۔ یِم زن میٲنۍ بندٕ چھِ آسان، عباد الرحمان، حقیقی بندٕ یِم زن میٲنۍ چھِ آسان، ییٚلہِ تِم خرچاوان چھِ، نہ چھِ تِم برونٛٹھ نیران، حدٕ نٮ۪بر تہِ چھِنہٕ تِم نیران کینٛہہ، نہ چھِ کنجوسی کران، بلکہِ چھِ تِم ماڈریٹ آسان، تِم چھِ مٔنٛزِم وتھ اختیار کران، تمہِ سۭتۍ چھُ تِہُنٛد گرٕ تہِ رُت روزان۔ یِتھے پٲٹھۍ نکاح یُس زن چھُ، یہِ چھُ باعث برکت تہِ۔ رۄب چھُ فرماوان، وانکحوا الایامیٰ منکم والصالحین من عبادکم وامائکم ان یکونوا فقراء یغنہم اللہ من فضلہ واللہ واسع علیم۔ رۄب فرماوان، یِم زن تۄہہِ منٛز جوان آسن، تِمن کٔرِو تُہۍ نکاح۔ اگر تۄہہِ منٛز کینٛہہ یِم زن مٲلی حالتس منٛز کمزور آسن، تِمن تہِ کٔرِو تُہۍ نکاح۔ رۄب چھُ فرماوان، تِمن تہِ کٔرِو تُہۍ نکاح۔ کیٛاہ گژھِ پتہٕ؟ رۄب فرماوان، یغنہم اللہ، تِم بناوکھ بہٕ غنی، تِمن دِمہٕ بہٕ رِزق۔ اگر تۄہہِ بہٕ سارنٕے سوال کرٕ ییٚتھٮ۪ن، ییٚلہِ زن تُہۍ سٲری ان میریڈ ٲسِو، یِم زن میریڈ چھِ، تمہِ ساتہٕ آسہِ ہا نہٕ تۄہہِ تیٖژ دولت کینٛہہ، ییٖژاہ تۄہہِ وٕنکٮ۪ن آسہِ دولت۔ یہِ چھُ اللہ تعالیٰ سٕنٛز برکت أتھۍ نکاحس۔ رۄب فرمان، واللہ واسع علیم، بٕے چھُس وسعت دِوان رِزقس منٛز اور مےٚ چھُ خوٗب معلوٗم کمہِ ساتہٕ چھُ اتھ جوڑس پتہٕ کیٛاہ چھُکھ ضروٗرت آسان۔ بیٛاکھ فٲیدٕ کیٛاہ چھُ؟ یۄس زن یہِ خاتوٗن چھِ آسان، ییٚلہِ زن یہِ نکاحس منٛز یِوان چھِ، أمِس چھُ جنتس تام واتُن چھُ أمِس نزدیٖک گژھان۔ چند کامہِ چھِ أمِس خاتوٗنہِ کرنہِ، پننِس خاندار سٕنٛز اطاعت اور بیٚیہِ أتھۍ رِشتس مزیٖد پوچھر دیُن اور رۄبہٕ سٕنٛز اطاعت کٔرِتھ، رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز اطاعت کٔرِتھ، أمِس خاوندٕ سٕنٛز اطاعت تہِ کرٕنۍ، یہِ چھُ جنتس واریاہ نزدیٖک واتان۔ اور أسۍ گژھو زانٕنۍ زِ ییٚلہِ زن یہِ رِشتہٕ پۄختہٕ سے پۄختہٕ تر گژھِ، تیٚلے ہسا چھِ امہِ پٮ۪ٹھ تِم فوٲیِد میلان یِم زن بیان چھُ قرآنِ حکیٖم کران۔ اور بیٛاکھ اہم چیٖز، یِم زن یِم دۄنوَے چھِ آسان، یُس زن یہِ میل تہٕ فیمیل چھُ آسان، جورٕ چھُ آسان، یِمن گژھِ آسٕنۍ پانہٕ ؤنۍ انڈرسٹینڈنگ، یعنی یِم گژھن أکِس اکھ سمجھِنۍ۔ یوٗتاہ یِم أکِس اکھ سمجھن، تیوٗتاہ گژھِ یِمن آسان یہِ گٲڑۍ پکناوٕنۍ برونٛٹھ کُن، برونٛٹھ کُن یہِ پنٕنۍ زندگی رٕتۍ پٲٹھۍ بسر کرٕنۍ۔ اچھا، بیٚیہِ آو وننہٕ زِ بہتریٖن دولت چھِ رٕژ گرٕ واجِنۍ۔ بہتریٖن دولت یۄس زن أکِس انسانس میلہِ، سُہ گٔے رٕژ گرٕ واجِنۍ تہٕ نیک گرٕ واجِنۍ۔ اور بیٛاکھ اہم چیٖز، یہِ گژھو أسۍ سٲری یاد تھاوٕنۍ، تیٚلہِ ہیٚکہِ یہِ رِشتہٕ قبوٗل گٔژھِتھ۔ قبوٗل گژھُن کیٛاہ گوٚو ییٚتھٮ۪ن مُراد؟ یعنی یہِ ہیٚکہِ گٔژھِتھ، یَتھ أسۍ وَنو سٹرانگ، ہیٚکہِ یہِ بٔنِتھ صرف اَکہِ چیٖز سۭتۍ، ییٚلہِ زَن اَسہِ درگُزر کرنُک مادٕ بیدار آسہِ اَسہِ منٛز۔ غلطی ہیٚکن یقیٖناً گٔژھِتھ أمِس لڑکی تہِ، کُنہِ ساتہٕ ہیٚکن لڑکس تہِ گٔژھِتھ، لیکن پانہٕ ؤنۍ ییٚلہِ أسۍ درگُزر کرو أکِس اکھ، تِکیازِ أسۍ چھِ وٕچھان أسۍ کۭتیاہ، ہر کانٛہہ انسان چھُ خطا کار، لیکن أسۍ چھِ یژھان زِ اللہ تعالیٰ گژھِ اَسہِ معاف کرُن۔ تیٚلہِ کیازِ کرو نہٕ أسۍ أکِس بیٚیِس معاف؟ یقیٖناً ہیٚکن یِمن غلطی گٔژھِتھ، یقیٖناً ہیٚکہِ بھول چوٗک روٗزِتھ کُنہِ ساتہٕ ییٚمِس، کُنہِ ساتہٕ ہُمِس، لیکن پانہٕ ؤنۍ ییٚلہِ أسۍ درگُزر کرو، ییٚلہِ أسۍ معاف کرن وٲلۍ آسو، تیٚلہِ ہیٚکہِ یہِ برونٛٹھ کُن اصل پٲٹھۍ یہِ برقرار رِشتہٕ روٗزِتھ۔ وۄنۍ پرو أسۍ اکھ حدیث مبارک، تاکہِ یہِ سٲرٕے کتھ گژھِ سم اپ۔ رسول اللہ صلی اللہ علیہ وسلم چھِ فرماوان، انی لاخشاکم للہ، تۄہہِ منٛز چھُس بہٕ زیادٕ اللہ تعالیٰ ہس کھوژان، و اتقاکم لہ، مےٚ چھُ تسُنٛد تقویٰ تہِ زیادٕ، ولکنی اصوم و افطر، لیکن أسۍ چھِ روزدر تہِ روزان، یعنی نفلی روزٕ تہِ چھِ تھاوان، کُنہِ ساتہٕ چھِنہٕ تھاوان تہِ۔ پتہٕ فرمان رسول اللہ صلی اللہ علیہ وسلم، "وأصلي وأرقد"، کُنہِ ساتہٕ یعنی نماز تہِ چھِ أسۍ پران، آرام تہِ چھِ کران۔ "وأتزوج النساء"، بیٚیہِ چھِ أسۍ نکاح تہِ کران خاتوٗنن سۭتۍ۔ "فمن رغب عن سنتي فليس مني"، یُس نہٕ یہِ کرِ، یُس نہٕ میون سُنت پالہِ، سُہ چھُنہٕ مےٚ منٛز، سُہ چھُنہٕ اَسہِ منٛز کینٛہہ۔ معنی گوٚو، اکھ انسان گژھِ نہٕ سمجھُن زِ بہٕ دِمہٕ گرس تہِ لتھ، بہٕ کرٕ نہٕ نکاح تہِ، مےٚ چھُنہٕ بچہِ تہِ ضروٗرتھٕے، پتہٕ کرن بہٕ رۄب رٲضۍ۔ رۄب بہتریٖن رٲضۍ کرنُک طریٖقہٕ چھُ یہِ، رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز پیروی کرٕنۍ۔ کمال چھُ یہِ، نکاح تہِ کرُن، پتہٕ اولاد آسٕنۍ، پتہٕ رۄب رٲضۍ کرُن۔ یہِ چھُ کمال أکِس انسان سُنٛد۔ رۄب فرمان، "يا أيها الذين آمنوا اتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا"۔ رۄب فرمان، تقویٰ کٔرِو تُہۍ اختیار، اور بیٚیہِ یُس یہِ رشتہٕ چھُ، امیُک تہِ تھٲیِو تُہۍ خیال، تِکیازِ اللہ تعالیٰ چھُ خوٗب زانان یہِ تُہۍ کران چھِو۔ "يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا"۔ یہِ چھُ واریاہ اہم آیت۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ تہِ خطبہٕ ٲسۍ فرمان، یہِ آیت ٲسۍ فرماوان، اے ایمان والیو، یعنی یِمو زن تُہۍ کٔرِو تقویٰ اختیار، بیٚیہِ آو وننہٕ، بیٚیہِ ٲسۍزیو قولِ سدید ونان۔ ییٚلہِ کتھ ٲسِو ونان، یہِ گژھِ رٕژ آسٕنۍ، یہِ گژھِ سیوٚد آسٕنۍ۔ مثال، وٕنکٮ۪ن دپو أسۍ، اسہِ نسا چھُ کورِ ہُنٛد کِہیٖنۍ ضروٗرت، بس چھِ اسہِ کوٗر ضروٗرت۔ لیکن پتہٕ ییٚلہِ 10، اللہ بچٲیِن، کینٛہہ ٹایم گژھان، پتہٕ یہِ کتھِ منٛزٕے نیران کتھ، یوں ہی وول دول کتھ دِوان، ہے، أمۍ کیٛاہ چھُ تورٕ اوٚنمُت؟ أمۍ کیٛاہ چھُ تتہِ اوٚنمُت؟ گوٚو، یہِ گوٚو نہٕ قولِ سدید۔ قولِ سدید گوٚو وٕنکٮ۪ن، اسہِ ہسا چھِ یہِ کوٗر قبوٗل، تُہۍ دِیہُن چھٔلِتھ چھُکِتھ، اسہِ کٔر یہِ قبوٗل، پتہٕ گژھِ پگاہ تہِ 10 وٕہٕرۍ یی آسُن ذہنس منٛز، دِلس منٛز۔ اچھا، امہِ پتہٕ "يصلح لكم"، اگر تۄہہِ یہِ کوٚر، اگر قولِ سدید تُہنٛدِ زیٚوِ پٮ۪ٹھ آو، پزر آو، رٕژر آو، تیٚلہِ کیٛاہ گژھِ؟ "يصلح لكم أعمالكم"، تُہنٛزِ عملہٕ یِم زن چھِ، تِم گژھن ٹھیٖک۔ "ويغفر لكم ذنوبكم"، اگر پتہٕ بھوٗل چوٗک کُنہِ ساتہٕ روزِ، تِکیازِ بحیثیتِ انسان چھِ اسہِ روزان کینٛہہ خطا، تتھ کرِ رب العالمین معاف۔ "ومن يطع الله ورسوله فقد فاز فوزا عظيما"، یُس اطاعت کرِ اللہ تعالیٰ سٕنٛز، اطاعت کرِ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز، بٔڑ کامیٲبی میلہِ تٔمِسٕے۔ بیٛاکھ اہم چیٖز، اتھٮ۪ن چھِ گٔمٕتۍ زٕ تقویٰ، دۄیہِ قٕسمُک تقویٰ بیان۔ اکھ گوٚو دِلُک تقویٰ، بیٚیہِ گوٚو زبٲنۍ ہُنٛد تقویٰ۔ یعنی یوٚتام نہٕ یِم دۄنوَے ٹھیٖک آسن، کدوٗرت دوٗر کرٕنۍ۔ کُنہِ ساتہٕ اگر اللہ بچٲیِن کینٛہہ تِژھ فیٖلِنٛگ گٔے پٲدٕ، ییٚمہِ سۭتۍ نفرت یِیہِ، سۄ گژھِ دوٗر کرٕنۍ۔ اللہ تعالیٰ ہس تہِ گژھِ معٲفی منٛگٕنۍ۔ شیطان چھُ کُنہِ ساتہٕ اُکساوان، یہِ رشتہٕ گژھِ کمزور گژھُن، لیکن اکھ انسان گژھِ ہُشار روزُن۔ اور بیٛاکھ اہم چیٖز، قولِ سدید، زیٚوِ حفاظت۔ یوٗتاہ زیٚوِ حفاظت چھِ گژھان، ییٖتیٛاہ دعا زیٚوِ پٮ۪ٹھ چھِ یِوان، بار بار دعا چھُ یِوان، تِہُنٛد تاثیر چھُ یقیناً آسان۔ وآخر دعوانا أن الحمد لله رب العالمين۔ سبحان الله وبحمده، سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔ اللہ تعالیٰ چھِ أسۍ دعا کران، یا اللہ سٲنۍ خطا کٔرِو معاف، یا اللہ سون دُنیا تہِ بنٲیِو رُت، یا اللہ سون آخرت تہِ بنٲیِو رُت۔ یا اللہ سانہِ خٲطرٕ لیکھِو جنت الفردوس، یا اللہ سانہِ خٲطرٕ لیکھِو جنت الفردوس۔ یِم زن یِم نکاح سپدے، یا اللہ یہِ اوس چون فضل و عنایت، یہِ اوس چون کرم، وۄنۍ کٔرِو تُہۍ برکت تہِ یِمن منٛز نٲزِل۔ یا اللہ اتھ منٛز کٔرِو تُہۍ برکت تہِ نٲزِل، دۄنوٕنی نکاحن منٛز کٔرِو برکت تہِ نٲزِل۔ یا اللہ یِم زن نکاحٕکۍ فوٲیِد چھِ تِم کٔرِو عطا۔ یا اللہ بیٚیہِ کٔرِو بہتریٖن اولاد عطا۔ یا اللہ بیٚیہِ کٔرِو بہتریٖن اولاد عطا۔ یا اللہ بیٚیہِ کٔرِو بہتریٖن اولاد عطا۔ یا اللہ آفتو نِش بچٲیہُکھ۔ یا اللہ آفتو نِش بچٲیہُکھ۔ یا اللہ حٲدثاتو نِش بچٲیہُکھ۔ یا اللہ حٲدثاتو نِش بچٲیہُکھ۔ یا اللہ الفت تہٕ محبت کٔرۍتو یِمن منٛز پٲدٕ۔ یا اللہ الفت تہٕ محبت ترٲیتو اسہِ سارنٕے منٛز۔ یا اللہ الفت تہٕ محبت ترٲیتو سارنٕے منٛز۔ یا اللہ بیمارن سوٗزتو شفا۔ یا اللہ بیمارن سوٗزتو شفا۔ یا اللہ یِم زن ہسپتالن منٛز بیمار تِمن سوٗزِو شفا۔ یِم زن گرن منٛز بیمار تِمن سوٗزتو شفا۔ یا اللہ اسہِ بچٲیِو از نارِ جہنم، از عذابِ قبر۔ یا اللہ جنتُک چھِ سوال کران۔ یا اللہ سون دُنیا تہِ کٔرِو آباد، سون آخرت تہِ کٔرِو آباد۔ آمین۔ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔